قرآن کریمن چھِ نکاحٕچ نسبت کٔرمٕژ کورِ کُن، نہ کہِ کورِ ہٕنٛدِس ؤلیَس کُن۔ کہِ اگر یِم لڑکی یژھن فلانٮ۪ن سۭتۍ نکاح کرُن، تُہۍ مہٕ رُکٲیُکھ، یِم اگر یژھن کرُن، یِم کرن۔ قرآن کریمن چھِ نکاحٕچ نسبت کٔرمٕژ لڑکی کُن، لہذا پننہِ نکاحٕچ حقدار تہِ کۄس چھےٚ؟ لڑکی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ والصلاة والسلام علی رسول اللہ وعلی آلہ واصحابہ اجمعین۔ یہِ ویڈیو کلپ چھُ اَسہِ یَتھ عنوانَس پٮ۪ٹھ بناوُن، یُس زَن واریاہو برادرو اَسہِ اصرار کوٚر کہِ ولی سٕنٛدِ اجازتہٕ بغٲر یُس زَن نکاح چھُ گژھان، تَتھ پٮ۪ٹھ تَمیُک کیٛاہ حُکُم چھُ۔ چوٗنٛکہِ اَتھ گوٚو تھوڑا لیٹ، سُہ اوس اَسہِ پَنٕنۍ گریلوٗ تھوڑا ٲسۍ أسۍ آوٕرۍ، ییٚمہِ کہِ وجہ زَن نہٕ یہِ وقتَس پٮ۪ٹھ ویڈیو آو نہٕ کِہیٖنۍ، تَتھ چھِ أسۍ تۄہہِ معذرت کران۔ نکاح یُس زَن چھُ، اَتھ منٛز ولی سٕنٛز رضامندی، یہِ چھُ أکِس مٲلِس ماجہِ، یعنی خاص کر ولی یِم زَن چھُ، مول بَنان یا بوے یا بٕڈِبَب یا پِتٕر، یہِ چھُ یِہنٛدِ خٲطرٕ اکھ عزت کہِ اللہ تعالیٰ ہن چھُ نکاحس اندر ولی سٕنٛز رضامندی تھٲومٕژ، ولی سُنٛد آسُن، موجوٗد آسُن شرط تھوٚومُت۔ تُہۍ چھُ حجت اللہ بالغہس اندر چھُ محدث دہلوی، شاہ ولی اللہ محدث دہلوی بیان کران۔ یِم چھِ ونان کہِ نکاح کے اندر ولی کی شرط لگانے میں اولیاء کی عزت ہے۔ یعنی نکاحس اندر ولی سٕنٛز رضامندی تھاوٕنۍ، یہِ ہسا چھِ اولیاء ہن ہٕنٛز عزت۔ اور تُہۍ وٕچھِو، اللہ تعالیٰ کٔرِنۍ رحم، ییٚمہِ ساتہٕ زن یُتھ مسلہٕ گژھان چھُ، تَمہِ ساتہٕ چھُ گۄڈٕنیتھٕے یِمن چھُ عزتٕے ختم گژھان اتھ خاندانس، یتھ زن کانٛہہ لڑکی چھِ بنا اجازت خاندر کران۔ اور عورتوں کو اپنی نکاح خود بخود کرنے میں ان کی بے عزتی ہے، جس کا مدار بے حیائی پر ہے۔ اور اولیاء کی مخالفت اور ان کی بے قدری، اور نیز یہ بات واجبات سے ہے کہ نکاح کو زنا سے شہرت کے ساتھ امتیاز نہ ہو اور شہرت کی بہتر صورت یہ ہے کہ عورت کے اولیاء نکاح میں موجود ہو۔ یعنی أکِس اِنسانَس، أکِس مردَس چھِ اللہ تعالیٰ ہَن یہِ تھٲومٕژ اَکھ، وَنو أسۍ، اَکھ عزت اَکھ أمۍ سٕنٛدِس مٲلِس، أمۍ سٕنٛدِس بٲیِس، ییٚمہِ ساتہٕ أمِس ولی موٗجوٗد آسہِ ہا، اولیاہَن چھِ یہِ اَکھ عزت، اَکھ قدر اَکھ اللہ تعالیٰ ہَن تھٲومٕژ کہِ یِہٕنٛدِ نکاح، یِہٕنٛدِ اجازتہٕ بغٲر، یِہٕنٛدِ موجوٗدگی بغٲر یی نہٕ ہرگز تہِ یہِ نکاح۔ چوٗنٛکہِ اَسہِ بوٗز اَکھ ویڈیو کلپ اَتھ سلسلس اندر، یُس زَن اَکھ جٲہِل چھُ بیان کران کہِ یہِ ہسا چھُ اکھ، یہِ چھُ جٲیز چیٖز اکھ، اگرے کانٛہہ گژھِ، وتھِ ژلہِ، چلو تٔمۍ کٔر اکھ غلط کٲم، تٔمۍ ہسا کٔر، یہِ ہسا سٹیپ تُل تٔمۍ غلط، مگر نکاح ہسا گوٚو۔ تُہۍ وٕچھِو، یہِ چھُ اکھ شیعو یِتھ پٲٹھۍ نکاح متعہ حلال کوٚر۔ تِم ٲسۍ یہِ ہسا یہِ وٕچھان کہِ سُہ اہل سنتس کُن ہسا چھِ لُکھ مٲیِل گژھان۔ تِمو کوٚر اکھ نکاح طریٖقہٕ جان نکاح متعہ۔ دوٚپُکھ، ہے، یہِ ہسا چھُ جٲیز وٕنہِ تہِ، تُہۍ ہسا ہیٚکِو یہِ کٔرِتھ۔ اور یِم زن یِم جوان طبقہٕ آسان چھِ، چوٗنٛکہِ تِم چھِنہٕ، عموٗماً چھِ أسۍ وٕچھان کہِ ییٚتہِ چھِنہٕ، یہِ ہسا یہِ وٕنکیٚن تہِ أسۍ وٕچھو، جوانن چھِ زیادٕ رغبت اُکُن آسان۔ اور یُتھُے تِمو ہُہ حلال تھوٚو تہٕ تِمن اوس اَمہِ سۭتۍ، أسۍ ہسا ہٮ۪کو اہل سنت والجماعتٕکۍ جوان کھٮ۪تھ یِتھَے پٲٹھۍ۔ اور یِتھَے پٲٹھۍ لوٚگ یِمو یہِ طریٖقہٕ اختیار کرُن۔ یہِ چھُ وٕنکیٚن، وٕچھِو تُہۍ، کالجن منٛز، یونیورسٹین اندر یا باقین چیٖزن منٛز یِم کو ایجوکیشن چھِ، اتھ منٛز چھُ عموٗماً یِم چیٖز اتھِ یِوان۔ اور ییٚمہِ ساتہٕ زن اکھ اہل الحدیث ونہِ تِمن، ہے، یہِ نکاح چھُ باطل، ہسا چھُ یہِ نہٕ درست، اور تِم چھِ ضروٗری کتھا، تِم مانن نہٕ یہِ فتوا کینٛہہ۔ لہذا یِمو دوٚپ، وَلہٕ سا، أسۍ ہسا تھاوو تۄہہِ فتوا موٗجوٗد۔ یہِ چھُ اکھ برابر یِتھ پٲٹھۍ زن شیعو نکاح متعہ تھوٚومُت چھُ، تِتھے پٲٹھۍ چھُ یِمو تہِ یہِ ہسا یہِ اکھ غلط فتوا تھوٚومُت، تاکہِ لُکھ گژھن مٲیِل یِمن کُن۔ اللہ تعالیٰ کٔرِن رحم، اسلامس منٛز چھُنہٕ قطعاً امیُک کانٛہہ اجازت، یہِ نکاح چھُ بالکل باطل۔ امہِ کہِ دلائلن منٛز وٕچھِو تُہۍ، گۄڈٕنیُک چیٖز، اسلامن یُس زن نکاح چھُ دیُتمُت، نکاحُک طریٖقہٕ چھُ دیُتمُت، تُہۍ وٕچھِو، عائشہ رضی اللہ تعالیٰ عنہا چھِ بیان کران صحیح بخاریس اندر، حدیث چھُ یہِ 5117۔ عائشہ رضی اللہ تعالیٰ عنہا چھِ بیان کران کہِ ان النکاح فی الجاہلیۃ کان علی اربعۃ انحاء، کہِ ژورن طریٖقن پٮ۪ٹھ ہسا اوس جاہلیتس منٛز نکاح یِوان کرنہٕ۔ تِمو ژورو طریٖقو منٛز ہسا اوس اکھ طریٖقہ، ونکاح منہا نکاح الناس الیوم۔ تِمو منٛز اوس اکھ طریٖقہٕ نکاحُک، سُہ ہسا چھُ ییٚمہِ کہِ زن وٕنکیٚن چھُ لُکن ہُنٛد طریٖقہٕ۔ اتھ منٛز سُہ کُس طریٖقہٕ چھُ؟ یخطب الرجل الی الرجل، یعنی پیغامِ نکاح سوزان چھُ اکھ موہنیو أکِس، یعنی الی الرجل، سرپرستس کُنتھ، ولیتہ او ابنتہ، یُس زن أکِس انسانس، أکِس مٔہنی سٕنٛدِس زیرِ پرستس اندر، سرپرستی اندر کانٛہہ زنان مۄہنیو چھُ پلان آسان یا تٔمۍ سٕنٛز کوٗر چھِ آسان، چاہے تٔمۍ سٕنٛز بیٚنہِ آسہِ، تٔمۍ سٕنٛز کوٗر آسہِ، کیٛاہ آسہِ، اور یہِ چھُ أمِس نکاحُک پیغام سوزان اور امہِ پتہٕ چھُ نکاح گژھان۔ فیصدقها، سُہ چھُ أمِس مہر دِوان، ثم ينكحها، سُہ چھُ امہِ پتہٕ أمِس نکاح کران۔ فرماوان چھِ کہِ ژور طریٖقہٕ اوس، اکھ طریٖقہٕ ہسا اوس یُس زن وٕنکیٚن لُکن اندر منٛز چھُ رایج۔ اور امہِ پتہٕ چھُ بیان کران عائشہ رضی اللہ تعالیٰ عنہا، یُتھُے نبی اکرم صلی اللہ علیہ وسلم مبعوث گٔے، یعنی بحیثیت نبی، هدم النكاح الجاهلية، تِمو کٔرۍ تمام جاہلیتٕکۍ نکاح ژھٕنۍ تِمو ختم کٔرِتھ، إلا نكاح الناس اليوم، سوائے یُس زن نکاح چھُ وٕنکیٚن موٗجوٗد لُکن اندر، یتھ منٛز زن اکھ مرد چھُ سوزان سرپرستس پیغام، مرد چھُ سوزان سرپرستس نِش پیغام اور پتہٕ چھُ تِہنٛدِ اجازتہٕ سۭتۍ نکاح کران، پتہٕ چھُ تِہنٛدِ سرپرستی اندر تِمن سۭتۍ نکاح کران۔ اور باقٕے گٔے سٲری ختم۔ وۄنۍ یہِ ونُن، اگر یہِ کانٛہہ وتھِ تہٕ ژلہِ، سرپرستس چھنہٕ پَیی اور یہِ نکاح چھُ جٲیز، سُہ چھُ بالکل اکھ فضوٗل واہیات اکھ۔ گوٚو سرپرستس یی وننہٕ، اور قرآن مجیدن ووٚن أتھۍ سورت نساء آیت نمبر 50 اندر، فانكحوهن، نکاح کٔرِو سا تِمن سۭتۍ، یعنی مردن چھُ مخاطب اللہ تعالیٰ، فانكحوهن، تُہۍ کٔرِو سا نکاح تِمن سۭتۍ، بإذن أهلهن، بإذن أهلهن، تِہنٛدٮ۪ن اہلن سۭتۍ اجازت ہٮ۪تھ کٔرِو سا تِمن سۭتۍ نکاح۔ اور امام ابن جریر چھِ ونان بإذن أهلهن، تِم کیٛاہ چھِ ونان؟ بإذن أربابهن وأمرهم إياكم بالنكاح ورضاهم، یعنی تِہُنٛد اجازت ہٮ۪تھ، تِہنٛز رضامندی ہٮ۪تھ، یِم زن تِمن یہِ ہسا یہِ پالن وٲلۍ آسن، سرپرست آسن، فانكحوهن بإذن أهلهن۔ اور أتھۍ ووٚن عائشہ رضی اللہ تعالیٰ عنہا صحیح بخاریس اندر کہِ نکاحٕکۍ تمام صوٗرتہٕ گٔے ختم۔ نبی اکرم صلی اللہ علیہ وسلمو تھوٚو اَکوے صوٗرت، سُہ کُس چھُ؟ أکِس گرٕ کِس سرپرست سٕنٛدِس آرڈرس تحت، تٔمۍ سٕنٛدِ اجازتہٕ سۭتۍ، تٔمۍ سٕنٛدِ رضا سۭتۍ یی نکاح کرنہٕ۔ لہذا وۄنۍ یہِ وَنُن، اگرے وَتھِ تہٕ ژَلہِ، سُہ نکاح کَتہِ گژھِ قابلِ قبوٗل؟ اور قرآنِ مجیٖدن چھُ بیٚیہِ جایہِ بیان کوٚرمُت، یُس زَن یہِ جٲہِل تہِ چھُ یہِ آیت پَران، اور تُہۍ وٕچھِو، پَتہٕ چھُ سُہ فہم اختیار کران، یُس نہٕ سلفو منٛز کٲنٛسہِ فہمٕے چھُ روٚٹمُت۔ تُہۍ وٕچھِو، قرآنِ مجیٖدس منٛز چھُ اللہ تعالیٰ بیان کران، سورت بقرہ، آیت نمبر 232، وَإِذَا طَلَقْتُمُ النِّسَاءَ فَبَلَغْنَ أَجَلَهُنَّ فَلَا تَعْضُلُوهُنَّ أَنْ يَنكِحْنَ أَزْوَاجَهُنَّ۔ کہِ ییٚمہِ ساتہٕ زَن، یہِ ہسا یہِ، یِم تُہۍ یِمن طلاق دِیِو پننٮ۪ن مستوٗراتن، پتہٕ ہسا واتن مقرر عدتس واتن تِم، فَلَا تَعْضُلُوهُنَّ، تِم مسا رُکٲیہو کینٛہہ، أَنْ يَنكِحْنَ أَزْوَاجَهُنَّ۔ تُہۍ وٕچھِو، اَمہِ منٛز چھُ یہِ استدلال کران کہِ لڑکی ہسا ہیٚکہِ پانے نکاح کٔرِتھ۔ ییٚلہِ کہِ زن اگر تُہۍ وٕچھِو، اَکہِ اَندٕ چھُ یہِ ونان کہِ یہِ ہسا چھِ غلط اکھ، یہِ ہسا چھِ بالکل، یہِ ہسا یہِ، یہِ چھُ غلط طریٖقہٕ، اتھ پزِ نہٕ سپورٹ کرُن کینٛہہ، اور یہِ نسا، اتھ کرِ نہٕ کٕہٕنۍ تہِ سپورٹ، مُسلمان کیٛاہ غیر مُسلم۔ اور بیٚیہِ اَندٕ چھُ قرآن مجیٖد آیت تہِ دِوان، یہِ نکاح ہسا چھُ درست۔ امہِ نِش بہتر، امہِ نِش سپورٹ کتھ چیٖزس چھِ أسۍ ونان؟ ییٚلہِ أسۍ تِمن ووٚن، یہِ نکاح چھُ درست، اگر تۄہہِ کوٚروٕ غلط طریٖقہٕ اختیار، تَمہِ ساتہٕ کَتہِ چھِ یِم وٕچھان، ہے، یہِ چھا غلط طریٖقہٕ، صحیح طریٖقہٕ؟ کُنہِ پٲٹھۍ گوٚژھ یِمن کانٛہہ وَنُن، اور تُہۍ دِتوٕ تِمن آز دٔلیٖل مہیا کٔرِتھ، نیٖرِو سا، یہِ ہسا چھُ نکاح تُہُنٛد درست۔ اور قرآنٕچ آیت ییٚلہِ تۄہہِ پٔروٕ، نکاح چھُ درست، اور نکاحُک، یہِ ہسا یہِ، نسبت چھِ اللہ تعالیٰ ہن قرآن أمِس مستوٗراتہِ کُن کٔرمٕژ، یہِ ہیٚکہِ پانے نکاح کٔرِتھ، تیٚلہِ ؤنۍ تو مےٚ، تیٚلہِ کیٛازِ کٔرِو نہٕ تُہۍ اَتھ سپورٹ؟ اگر تُہۍ ونان چھِو، أسۍ نسا کروٕے یتھ سپورٹ، سپورٹ نہ کرُن کیٛاہ گوٚو؟ اَکہِ اَندٕ چھِو تُہۍ ممبرن پٮ۪ٹھ کرٛٮ۪کہٕ دِوان آسان، غیر مقلدین، اَسہِ کیٛاہ چھُ، سون خطا کیٛاہ چھُ؟ اَسہِ چھَنہٕ تقلید کٔرمٕژ کینٛہہ۔ اور تقلید نہ کرنے کِس بارے، ان کے ساتھ تعلقات رکھنا ناجائز ہے، ان کے ساتھ کسی بھی قسم کا تعلق رکھنا ناجائز ہے۔ تُہۍ اوسوٕ ییٚتھٮ۪ن اعلان کرُن، یہِ ہسا چھُ غلط طریٖقہٕ۔ یُتھُے تُہۍ وٕچھان ٲسوٕ، ان کے ساتھ تعلق رکھنا ناجائز ہے، یِمن سۭتۍ مسا کٔرِو تعلق، یِمن مسا کٔرِو کٕہٕنۍ تہِ کُنہِ سُہ سپورٹٕے۔ اور یِمن دِژوٕ دٔلیٖل، کیٛازِ پننہِ فقہُک مسلہٕ اوس۔ اور اہل الحدیث زن کتاب و سنتس پٮ۪ٹھ چھِ عمل کران، اور یِمن سۭتۍ مہ تھٲیِو تعلقٕے۔ نعوذ، بیٚیہِ وۄنۍ کتھ چیٖزس چھِ أسۍ سپورٹ ونان؟ اور اگر بیٚیہِ یِمن قرآنِ مجیٖد واضح دٔلیٖل چھِ، تہٕ تیٚلہِ غلط تہِ کیٛاہ کوٚرُکھ؟ تیٚلہِ چھُکھ ٹھیٖک کوٚرمُت، اگر تُہۍ یہِ ہسا یہِ قرآنِ مجیٖد دٔلیٖل مہیا کروٕ۔ تُہۍ وٕچھِو قرآنِ مجیٖدس منٛز چھِ زن یہِ آیتِ مُبارک چھِ، امیُک شانِ نزول ییٚمہِ ساتہٕ أسۍ احادیثن اندر وٕچھو، یہِ آیتِ مُبارک نٲزِل کیٛازِ چھِ گٔمٕژ، یہِ چھُ واضح فِکرِ تران کہِ یہِ آیت چھِ دٔلیٖل، نکاح گژھِ توٚتام، یوٚتام نہٕ ؤلی سٕنٛز رضامندی گژھِ۔ اتھ منٛز چھُنہٕ یہِ باطل استدلال کینٛہہ، یُس زن یِمو باطل طریٖقہٕ اتھ منٛز اختیار کوٚرُن۔ تُہۍ وٕچھِو صحیح بخاریس اندر چھِ حدیث نمبر 5103۔ معقل بن یسار رضی اللہ تعالیٰ عنہ چھُ بیان کران، بہٕ کرٕ مفہوٗم ہُنٛد بیان، حدیث مُبارک نمبر دیُت مےٚ، تُہۍ وٕچھِو یہِ پانے، 5103۔ دَپان، مےٚ ہسا ٲس بیٚنہِ، مےٚ ہسا آیہِ پیغام أمۍ سٕنٛزِ نکاح کِس بارس اندر، اور أمِس سۭتۍ آو میون پیغام، دیُت أکۍ پیغام پننہِ پِتٕرۍ بٲے، اور اَمہِ پتہٕ ہسا کوٚر مےٚ پننِس پِتٕرۍ بٲیِس سۭتۍ خانٛدر پننہِ بیٚنہِ۔ اَمہِ پتہٕ چھُ کینٛہہ ٹایم گژھان، سُہ چھُ أمِس طلاقِ رجعی دِوان۔ طلاق ییٚمہِ ساتہٕ تٔمۍ تٔمِس دیُت اور یُتھُے یِم مُقرر عدتس ختم گٔے، یعنی یِہُنٛد نکاح گوٚو وۄنۍ ختم، مگر طلاق چھُ أمۍ رجعی دیُتمُت، مےٚ ہسا وٲتۍ باقٕے پیغامِ نکاح۔ اور اَمہِ پتہٕ چھُ مےٚ یہِ بوے تہِ، أمِس دَپان، بہٕ ہسا کرٕ پانَے أمِس سۭتۍ نکاح۔ مگر بہٕ نہ سا چھُس نہٕ أمِس اجازت دِوان، بہٕ کرٕ نہٕ أمِس سۭتۍ نکاح ہرگز تہِ کِہیٖنۍ۔ اور اللہ تعالیٰ چھُ قسم کھٮ۪وان، ہے، ژےٚ مے چٲنِس نکاح اندر دِژاے، تیٚلہِ کیٛازِ دیُتُتھ ژےٚ أمِس طلاق؟ وۄنۍ بہٕ ژےٚ سۭتۍ نکاح کرس نہٕ۔ اگر زن نکاحُک اختیار خٲلی مستوراتہِ اتھٕ چھُ، سۄ مستورات وۄتھِ ہے تہٕ گژھِ ہے تہٕ کرِ ہے تٔمِس سۭتۍ نکاح۔ أمِس ماکر بن یسار سُنٛد رُکاونُک مقصد کیٛاہ اوس تیٚلہِ اتھٮ۪ن؟ اور اللہ تعالیٰ ہن کوٚر قرآن مجیدس اندر بیان، ییٚمہِ ساتہٕ زن تُہۍ طلاق دِیِو، پتہٕ یِم مقررہ عدتس واتن، فلا تعضلوهن، یِم مسا رُکٲوہوکھ کینٛہہ۔ اگر نہٕ ؤلیَس رُکاونُک اختیارٕے چھُ، ؤلی ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، تیٚلہِ کیٛاہ اللہ تعالیٰ بیان کران، ہے مسا رُکٲوہوکھ وۄنۍ، کٔرِن سا یِم پننٮ۪ن، یہِ ہسا یہِ، ازواج مطہرات، یہِ ہسا یہِ، پننٮ۪نٕے یِمن خاندارن سۭتۍ نکاح۔ معقل بن یسار سُنٛد رُکاوُن چھُ دلیل کہِ اللہ تعالیٰ ہن چھُ أمِس اختیار دیُتمُت۔ تیٚلے کٔر اللہ تعالیٰ ہن یہِ قرآن مجید نازل۔ گوٚو اگر زن نہٕ رُکاوُن کانٛہہ وجہ آسہِ ہے نہٕ کِہیٖنۍ، سۄ وۄتھِ تہٕ کرِ ہے پانے تٔمِس سۭتۍ، خاندارس سۭتۍ نکاح، یُس زن تٔمِس آلریڈی خاندار اوس اور ییٚمِس زن تٔمِس طلاق دیُتمُت اوس۔ تُہۍ وٕچھِو قرآن، یِہوٚے کتھ چھُ امام ابن جریر رحمہ اللہ بیان کران کہِ یہِ آیت کریمہ چھُ واضح دلیل کہِ صحیح چھُ تِہُنٛدُے ونُن، یِم زن دپان چھِ نکاحس منٛز چھِ ولی سٕنٛز رضامندی شرط۔ اگر نہ صحیح آسہِ ہے، تیٚلہِ معقل بن یسار سُنٛد رُکاوُن، یہِ اوس نہٕ کانٛہہ عذرُے تیٚلہِ، اتھ اوس نہٕ کانٛہہ تیٚلہِ کانٛہہ جوٲزیتھٕے۔ تُہۍ وٕچھِو، امام ترمذی چھُ بیان کران یتھ حدیث کِس بارس اندر، یُس زن مےٚ یہِ پوٚر، معقل بن یسار سُنٛد شانِ نزول اور یہِ آیت کریمہ بیان کر کہ فی هذا الحدیث دلالة على انه لا يجوز بغیر ولی۔ دپان یہِ چھُ ونان کہِ امام ترمذی کہِ یہِ ہسا چھِ دلیل کہِ نکاح نسا چھُ جٲیزٕے بغیر ولی، ولی سٕنٛدِ اجازت بغٲر، ولی سٕنٛدِ بغٲر۔ لأن اخت معقل بن یسار كانت ثیبا۔ دپان یُس زن یہِ اخت، معقل بن یسار سٕنٛز بیٚنہِ، یہِ ہسا ٲس شوہر دیدہ۔ فلو كان الامر الیہا دون ولیہا، اگر ہسا معاملہٕ أمۍ سٕنٛزٕے اتھس منٛز آسہِ، ولی سٕنٛز رضامندی کِہیٖنۍ چلہِ ہے نہٕ اتھٮ۪ن کینٛہہ، لزوجت نفسہا، سۄ کرِ ہے تیٚلہِ پانے وۄتھِ تہٕ کرِ ہے پانس خاندر۔ ولم تحتج الی ولیہا، تٔمِس ٲس نہٕ ولی سٕنٛز ضروٗرت ہرگز تہِ کِہیٖنۍ، معقل بن یسار سُنٛد۔ وانما خاطب اللہ فی هذه الآیة الاولیاء، اللہ تعالیٰ چھُ مخاطب یتھ آیتس منٛز اولیاہن کُن گوٚمُت۔ فقال لا تعضلوهن، تِم مسا رُکٲوہو کِہیٖنۍ، ان ینکحن ازواجہن۔ ففی هذه الآیة دلالة على ان الامر الی اولیاء فی التزویج مع رضاہن، کہِ یتھ آیتس منٛز ہسا چھِ دلیل کہِ اولیاہن، ان الامر الی الاولیاء، یہِ معاملہٕ ہسا چھُ اولیاہن کُنتھ۔ فی التزویج، یِہنٛدِس خاندرس اندر، مگر رضا چھُ یِہنٛز مستوراتن ہٕنٛز ضروٗری۔ امام ابن کثیر چھُ ونان، فیہا دلالة علی ان المرأة لا تملک ان تزوج نفسہا، کہِ زنان مۄہنِوِس چھُنہٕ اختیار کہِ سۄ ہیٚکہِ پانے خاندر کٔرِتھ کینٛہہ۔ وانہ لا بد فی تزویجہا من ولی، أمِس ہسا چھُ ضروٗری تہٕ ضروٗری أکِس مستوراتہِ ہٕنٛز، أمِس ولی سٕنٛز رضامندی، کما قال الترمذی وابن جریر عند هذه الآیة، یِتھ پٲٹھۍ زن امام ابن جریرن، امام ابن کثیرن یا امام ابن ترمذین یتھ آیتس پٮ۪ٹھ ووٚنمُت چھُ۔ یعنی یہِ آیت چھِ نٲزِل گٔمٕژ معقل بن یسار سٕنٛدِ اتھ معاملس پٮ۪ٹھ۔ تٔمِس دیُت بیٚنہِ خاندارن طلاق اور سُہ اوس نہٕ پتہٕ اجازت دِوان تٔمِس سۭتۍ کرنس کینٛہہ۔ اگر نہٕ ؤلیَس اختیارٕے آسہِ ہے کینٛہہ، زنان مۄہنیو وۄتھِ ہے تہٕ کرِ ہے خاندر پننِس أمِس سۭتۍ۔ اللہ تعالیٰ ہن ووٚن تٔمِس، ہے، ژٕ مسا رُکاوُن یہِ پننِس أمِس سۭتۍ خاندر کرنس۔ گوٚو یہِ آیت چھِ دلیل۔ یہِ آیت چھِ تتھ حقس منٛز دلیل، امام ابن جریر ونان رحمہ اللہ، امام ترمذی ونان رحمہ اللہ، امام ابن کثیر رحمہ اللہ ونان کہِ یہِ آیت چھِ دلیل کہِ معاملہٕ چھُ، یہِ امر ہسا چھُ اولیاہن اندر، نتہٕ معقل بن یسار سُنٛد رُکاونُک فٲیدٕ کیٛاہ اوس، مقصد کیٛاہ اوس؟ لہذا یہِ چھُ اتھ منٛز باطل استدلال کران۔ اور سورۃ النورس منٛز چھُ آیت نمبر 32، وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ، وَأَنكِحُوا، أَنكَحَ يُنكِحُ، بابِ افعالُک چھُ یہِ۔ تُہۍ وٕچھِو اَمیُک معنی کیٛاہ گوٚو؟ اللہ تعالیٰ چھُ سرپرستن حُکم دِوان کہِ تُہۍ کٔرِو سا خانٛدر۔ گوٚو خانٛدر کرنٕچ اگر زن رضامندی زنان مۄہنِوِس اَتھِ چھِ، مگر یہِ خانٛدر کرن کٕم؟ یہِ خانٛدر کرن کٕم؟ یہِ کرن یِہنٛدۍ اولیاء، یہِ کرن یِہنٛدۍ زِٹھۍ۔ لہذا یہِ تہِ چھِ دلیٖل اتھ بارس اندر کہِ سرپرست ہسا کرن یِمن خاندر۔ یا یِتھے پٲٹھۍ چھُ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، واضح احادیثن اندر بیان، واضح حدیث، لا نکاح الا بولی، ولی سٕنٛز رضامندی بغٲر نسا چھُیی نہٕ نکاح۔ مستدرک حاکمس منٛز چھُ حدیث مبارک، اور یہِ چھُ واریاہن سندن سۭتۍ بیان، تقریباً چھِ 10 محدثین اتھ صحیح ونان، اور علامہ مناوی رحمہ اللہ چھُ ونان، یہِ ہسا چھُ حدیث متواتر۔ اور امام ابن عدی رحمہ اللہ چھُ بیان کران، هذا حدیث جلیل فی هذا الباب، یہِ حدیث مبارک ہسا چھُ بہترین یتھ بابس اندر کا لا نکاح الا بولی، وعلی هذا الاعتماد فی بطلان نکاح بغیر ولی، اور یہِ ہسا چھُ اتھ پٮ۪ٹھ چھُ اعتماد أتھۍ حدیثس پٮ۪ٹھ کہِ ییٚمۍ ہسا ولیس بغٲر خاندر کوٚر، سُہ نکاح چھُ باطل۔ اور یِتھے پٲٹھۍ چھُ امام ابن حبان رحمہ اللہ بیان کران، ذکر بطلان نکاح الذی نکح بغیر ولی، یعنی تمہِ نکاحُک باطل آسنُک بیان یُس زن ولی سٕنٛدِ اجازت بغٲر آو کرنہٕ، أتھۍ حدیث کِس بُنیادس پٮ۪ٹھ، لا نکاح الا بولی۔ تُہۍ وٕچھِو، یہِ جٲہِل کیٛاہ چھُ وَنان؟ دَپان چھُ کہِ یِم کیٛازِ چھِ وۄنۍ وَنان کہِ نکاح ولی بغٲر یی نہٕ نکاح؟ کیٛازِ؟ کیٛازِ یِہُنٛد جمعہ خطیٖب چھُنہٕ وَنان۔ یِہُنٛد چھُ جمعہ خطیٖب، سُہ چھُ یی وَنان۔ یہِ کیٛازِ مانکھ نہٕ؟ دَپان، میانہِ مسجدِ ہُنٛد جمعہ خطیٖب چھُ یی وَنان۔ نعوذ باللہ من غضب اللہ۔ کیٛاہ امام ابن عدی سُنٛد تہِ اوسا جمعہ خطیٖب یی وَنان؟ کیٛاہ امام ابن حبان سُنٛد جمعہ خطیٖب تہِ اوسا یی وَنان؟ کیٛاہ یِمو امام ابن کثیر سُنٛد جمعہ خطیٖب تہِ اوسا یی وَنان؟ کیٛاہ امام ابن جریر سُنٛد جمعہ خطیٖب تہِ اوسا یی وَنان؟ نعوذ باللہ من غضب اللہ۔ تُہۍ وٕچھِو، اَمہِ پَتہٕ وٕچھِو تُہۍ عائشہ رضی اللہ تعالیٰ عنہا، سۄ چھِ واضح وَنان کہِ ییٚمۍ ہسا مستوٗراتہِ خاندر کوٚر بغیر اذن ولیہا فنکاحها باطل، باطل، سُہ نکاح چھُ باطل۔ اور یہِ چھُ وَنان اَمیُک معنی گوٚو طریٖقہٕ مُبارک چھُ باطل۔ طریٖقہٕ مُبارکس پٮ۪ٹھ تُہۍ آیت پٔرۍوُس، حدیث پٔرۍوُس، تُہۍ دلیٖل قرآن حدیث دِتوٕ، تہٕ طریٖقہٕ کِتھ پٲٹھۍ گوٚو وۄنۍ باطل؟ تیٚلہِ طریٖقہٕ چھُ درست، اَتھے قرآن مجیدن ووٚن، أمۍ سٕے اَتھے معاملہٕ چھُ، یہِ ہیٚکہِ پانے کٔرِتھ۔ نعوذ باللہ۔ اَمہِ پتہٕ وٕچھِو تُہۍ سیدنا علی رضی اللہ تعالیٰ عنہ، خلیفہ راشد، اگر زن یِمن کینٛہہ اعمال چھِ آسان، یِم زن بے سند چھِ یِمن میلان خلیفہ راشد سٕنٛدِس، کٲنٛسہِ خلیفہ راشد سٕنٛدِس پٮ۪ٹھ، مثال ووت ماہ رمضان، تہٕ وۄنۍ وٕچھِو تُہۍ خلیفہ راشد عمر، خلیفہ راشد عمر رضی اللہ عنہ، حالانکہ بالکل چھُ یہِ غلط۔ تُہۍ وٕچھِو، حضرت علی رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ یُس ہسا کانٛہہ مستورات نکاح کرِ بغیر ولی، سُہ نکاحٕے ہسا چھُ باطل۔ کیازِ؟ لا نکاح الا بولی۔ سنن الکبریٰ بیہقیس اندر چھُ یہِ صحیح سند سان موجود۔ اور یِتھے پٲٹھۍ چھُ محمد بن سیرین کران بیان، لا تنکح المرأة نفسها، دپان زنان مۄہنیو ہیٚکہِ نہٕ پانے خاندر ہرگز تہِ کٔرِتھ۔ وکانوا یقولون، اور ونان ہسا ٲسۍ، ضروٗری کتھا ونان آسن صحابہ تابعین تٔمۍ سٕنٛدِس وقتس اندر، ان الزانیة ہی التی تنکح نفسها، کہِ زانی یۄس زن آسہِ، بدکار خاتوٗن، یہِ ہسا یہِ زانیہ خاتوٗن، سۄ ہسا چھِ پانہٕ نکاح کران۔ گوٚو سلف ٲسۍ ونان، یہِ چھِ زانیہ، یُس زن امہِ قٕسمٕچ حرکت کرِ۔ اور تُہۍ چھِو اتھ زِنہس قرآن حدیثس پٮ۪ٹھ دلیل دِوان۔ اور مسند ابن شیبہس منٛز چھُ صحیح سند سان موجود۔ سعید ابن المسیب چھُ بیان کران، حسن بصری بیان کران، تِمن آو پرٛژھنہٕ، اگرے ولی سٕنٛدِ بغٲر اجازت خاندر گوٚو، اتھ کیٛاہ کرو؟ تِم چھِ ونان، یفرق بینہما، یِمن دۄنوٕنی یہِ تفریق کر۔ یہِ گوٚو سپورٹ نہ کرُن۔ البتہ قرآن چہِ آیتہٕ دِنۍ، احادیث دِنۍ، زنان مۄہنِوٮ۪ن دپُن، یہِ چھُ تُہنٛدسٕے حقس منٛز، یہِ گوٚو سپورٹ کرُن۔ نعوذ باللہ۔ اور امہِ پتہٕ وٕچھِو تُہۍ، یہِ چھُ معاملہٕ بالکل واضح کہِ قرآن حدیثس اندر چھُ بالکل صراحت کہِ معاملہٕ چھُ لڑکی ہٕنٛز رضامندی چھُ ضروٗری اور ولی سُنٛد حاضر آسُن، ولی سٕنٛز رضامندی، یہِ تہِ چھُ ضروٗری۔ قرآن مجید چھُ ونان، فانکحوہن باذن اہلہن، باذن اہلہن۔ قرآن مجید نص اتھ پٮ۪ٹھ بالکل واضح۔ اور یِتھے پٲٹھۍ چھُ حدیث مبارک، وانکحوا الایامی منکم والصالحین من عبادکم۔ گوٚو نکاحٕچ ذمہ دٲری اللہ تعالیٰ ہن تھٲو تِہنٛدِس سرپرستن پٮ۪ٹھ۔ یا یِتھے پٲٹھۍ معقل بن یسار سُنٛد، فلا تعضلوہن، اتھ کِس شرحس پٮ۪ٹھ چھِ مفسرین محدثین ونان کہِ یہِ آیت چھِ دلیل، اگر معقل بن یسار سٕنٛدِس اتھس منٛز کِہیٖنۍ آسہِ ہا نہٕ، بیٚنہِ وۄتھِ ہا تہٕ کرِ ہا پٔترِس بٲیِس سۭتۍ خاندر، مگر سۄ ٲس نہٕ ہرگز تہِ نیران کینٛہہ، کیازِ تٔمِس ٲس پتہ کہِ یوٚت کال نہٕ مےٚ بوے اجازت توٚتام نہٕ۔ ییٚلہِ پتہٕ اللہ تعالیٰ ہن قرآن مجیدس منٛز یِمن ووٚن کہِ تُہۍ مہ ٲسِو رُکاوان کینٛہہ، اور امہِ پتہٕ چھِ تِم تِمن اجازت دِوان، امہِ پتہٕ ٲسۍ تِم کران۔ اور عائشہ رضی اللہ تعالیٰ عنہا چھِ بیان کران کہِ نکاحس چھُ اکوے طریٖقہٕ تھوٚومُت نبی اکرم صلی اللہ علیہ وسلم۔ سُہ کُس؟ سُہ گوٚو یخطب الرجل الی الرجل، یخطب الرجل الی الرجل۔ لہذا یِم تمام آیتہٕ چھِ دلیل، امہِ کھۄتہٕ چھِ بے شمار اتھ پٮ۪ٹھ دلیل، واضح دلیل، لا نکاح الا بولی۔ یا حضرت علی سٕنٛز روایت رضی اللہ تعالیٰ عنہ، حضرت عائشہ سٕنٛز رضی اللہ تعالیٰ عنہا، یِم تمام چھِ یتھ پٮ۪ٹھ دلالت کران کہِ ولی سٕنٛدِ اجازت بغٲر یُس نکاح یی، سُہ چھُ بالکل باطل۔ وۄنۍ کیٛاہ چھِ یِم بیان کران؟ یِم چھِ ونان کہِ سۄ مستورات آیہِ، یِم زن سُہ ووٚن، یہِ ہسا یہِ نبی اکرم صلی اللہ علیہ وسلم، بہٕ ہسا کرٕ تۄہہِ سۭتۍ نکاح، اور امہِ پتہٕ کوٚرُکھ تٔمۍ سُنٛد نکاح حضرت أکِس صحابیَس سۭتۍ۔ اتہِ کتہِ اوس ولی؟ تُہۍ وٕچھِو، یِم چھِ ونان کہِ ییٚمہِ ساتہٕ أمۍ ووٚن نبی اکرم صلی اللہ علیہ وسلمس کہِ بہٕ ہسا کرٕ تۄہہِ سۭتۍ نکاح، یا پتہٕ صحابی سۭتۍ کوٚرُکھ نکاح۔ عموٗماً چھِ اتٮ۪ن زٕ اعتراض یِم کران۔ أمۍ کوٚر چوٗنٛکہِ ہے صحابیَس سۭتۍ سُہ نکاح کوٚر تہٕ یہِ ہسا یہِ، تَمہِ ساتہٕ کُس اوس ولی؟ یا بعض چھِ دَپان، ہے، ییٚمہِ ساتہٕ یہِ نبی اکرم صلی اللہ علیہ وسلم سۭتۍ کرنہِ آو، یہِ وَنیو کہِ بہٕ ہسا کرٕ تۄہہِ سۭتۍ نکاح، نبی اکرم صلی اللہ علیہ وسلم پرٛژھ سُہ تٔمِس، ہے، ولی کَتہِ چھُ؟ حالانکہ سورت احزاب آیت نمبر 50، تَمیُک مطالعہ کٔرِو تُہۍ۔ اللہ تعالیٰ ہن چھُ خاص بنوومُت رسول اکرم صلی اللہ علیہ وسلم سۭتۍ اکھ معاملہٕ، یُتھُے تِمن نِش کانٛہہ یِیہِ، وامرأة مؤمنة إن وهبت نفسها للنبي، اگر کانٛہہ تہِ مومن مستورات یِیہِ، سۄ دَپہِ ہے، مےٚ ہسا کوٚر پنُن پان ہِبہٕ رسول اکرم صلی اللہ علیہ وسلمس، اور نبی اکرم صلی اللہ علیہ وسلم اگر یژھن تٔمِس سۭتۍ نکاح کرُن، یہِ ہسا چھُ خاص رسول اکرم صلی اللہ علیہ وسلمس خٲطرٕ، یہِ چھُ جٲیز۔ خالصة لك من دون المؤمنين، یہِ چھُ نبی اکرم صلی اللہ علیہ وسلم خٲطرٕ خاص یُتھ معاملہٕ، اور باقٕے مومنیٖنن خٲطرٕ چھُنہٕ یہِ خاص۔ تُہۍ چھِو ییٚمہِ ساتہٕ زن نبی اکرم صلی اللہ علیہ وسلم أمۍ ہِبہٕ پان کوٚر، اور اَمہِ پتہٕ یُتھ یِمو ہِبہٕ کوٚر، بعض علماء چھِ یہِ تہِ ونان کہِ نبی اکرم صلی اللہ علیہ وسلم اوس پتہٕ پانس تام، یِمو تُل تہٕ کوٚر أمۍ سُنٛد نکاح أمِس مستوراتہِ سۭتۍ، أمِس صحابیَس سۭتۍ۔ پانس اوس نہٕ اَمہِ ساتہٕ یِمن ضروٗرت کینٛہہ، یِمو تُل تہٕ کوٚر أمۍ سُنٛد نکاح مردس سۭتۍ، صحابیَس سۭتۍ۔ أمِس مستوراتہِ چھُ ولی بنان رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، امام بخاری چھُ باب گنڈان اتھ، باب کیٛاہ؟ السلطان ولی، سلطان ہسا چھُ ولی، لمن لا ولی لہ، ییٚمِس نہٕ ولی کٕہٕنۍ آسہِ، تٔمِس چھُ سلطان حضرت محمد، ولی محمد عربی صلی اللہ علیہ وسلم۔ نبی اکرم صلی اللہ علیہ وسلم ولی کُس آسہِ؟ تِمن ہُنٛد ولی کُس آسہِ؟ اگر کٲنٛسہِ مستوراتہِ یہِ گژھِ سعادت، أمۍ سُنٛد ولی بنہِ پیغمبر، وقتُک پیغمبر، تُہۍ وٕچھِو، یہِ چھِ ساروی کھۄتہٕ بہتریٖن سعادت أمۍ سٕنٛدِ خٲطرٕ۔ کیٛاہ اگر تُہۍ چھِوا دَپان سٲنۍ ولی چھِ یِتھۍ آسان، یِتھۍ زَن نبی اکرم صلی اللہ علیہ وسلم چھُ آسان؟ نعوذ باللہ۔ اور تُہۍ وٕچھِو، نبی اکرم صلی اللہ علیہ وسلم اوس نہٕ ضروٗرت کٲنٛسہِ ولی سٕنٛز أمۍ ساتہٕ ژھانٛڈُن کینٛہہ پانَس خٲطرٕ، خصوٗصاً کیٛازِ تِم ٲسۍ یہِ ہسا یہِ بالکل تِمن چھُ معاملہٕ، تِمن خٲطرٕ اوس یہِ خاص۔ اور دوٚیِم چیٖز، یُس زَن أمۍ سُنٛد ولی خانٛدر چھُ گژھان، أمۍ سُنٛد ولی چھُ بنان رسول اکرم صلی اللہ علیہ وسلم۔ تِم چھِ حدیث مبارکس منٛز چھُ، یا رسول اللہ زوجنیہا، یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، اَتھ حدیثس منٛز چھُ صحابی چھِ أمِس وَنان، زوجنیہا، یعنی نبی اکرم صلی اللہ علیہ وسلم چھِ وَنان، نہ حظ، تُہۍ کٔرِو سا میون خانٛدر أمِس سۭتۍ۔ صحابین ووٚن نہٕ أمِس، ہے، بہٕ حظ کَرٕ خانٛدر، یِتھ پٲٹھۍ زَن یہِ مولوی صٲب چھُ وَنان، ہے، صحابین دوٚپُس، بہٕ حظ کَرٕ خانٛدر۔ پَتہٕ اوس صحابہٕ صٲب اَکھ، تٔمۍ ووٚنُس، یا رسول اللہ، ییٚلہِ نہٕ تُہۍ کٔرِو، تیٚلہِ کَرٕ۔ صحابین ووٚن نہٕ، بہٕ حظ کَرٕ خانٛدر۔ صحابین ووٚن نبی اکرم صلی اللہ علیہ وسلمس، تُہۍ کٔرِو حظ مےٚ خانٛدر أمِس سۭتۍ، تُہۍ کٔرِو حظ أمۍ سُنٛد نکاح مےٚ سۭتۍ۔ کیٛازِ صحابیَس چھِ پتہ، ولی سٕنٛدِ اجازتہٕ بغٲر چھُنہٕ نکاح گژھان کینٛہہ۔ اور اَمہِ ساتہٕ چھِ أمِس یہِ پتہ کہِ السلطان ولی لمن لا ولی لہ۔ گوٚو نبی اکرم صلی اللہ علیہ وسلم أمِس ولی بنان۔ یِہوٚے چھُ امام بخاری باب گنڈان، السلطان ولی، کیٛازِ سلطان ہسا بنیو ولی۔ کیٛازِ نبی صلی اللہ علیہ وسلم چھُ فرماوان تٔمِس، زوجناکہا، زوجنا، ہم نے شادی کی، کا، تمہاری، ہا، اس کے ساتھ، یعنی زوجناکہا بما معک من القرآن، یہِ زن ژےٚ قرآن یاد چھُے، اَمہِ کہِ عوض ہسا کوٚرُے مےٚ ژےٚ أمِس سۭتۍ خانٛدر۔ گوٚو اَمہِ ساتہٕ چھُ وقتُک امام، وقتُک پیغمبر، وقتُک سلطان، وقتُک حکمران، اَمہِ ساتہٕ بنان ولی أمِس خانٛدار، أمِس یہِ ہسا یہِ مستوراتہِ۔ لہذا یہِ چھُ جٲیز، اور یہِ چھُ حدیث مبارکس منٛز چھُ عبداللہ بن عباس، لا نکاح الا بولی مرشد او السلطان، یعنی نکاح نہ سا چھُنہٕ ولی سٕنٛدِ، یعنی خیر خواہ ولی سٕنٛدِ بغٲر اور سلطان سٕنٛدِ بغٲر، یا سلطان گوٚژھ آسُن، تَمہِ ورٲے چھُنہٕ ولی۔ اور یہِ چھُ تُہۍ تہِ مانان، تُہنٛدِس فقہس منٛز تہِ چھُ۔ اور یہِ تُہۍ وٕچھِو، الاوسطس اندر چھُ یہِ سند چھِ اَمِچ بالکل صحیح۔ اور ابن حجر عسقلانی چھُ أمِس حدیثس وَنان، یہِ ہسا چھُ حسن۔ والسلطان ولی لمن لا ولی، ابو عوانہ، ابن خزیمہ، امام ابن حبان، امام حاکم، تِم سٲری چھِ وَنان، یہِ حدیث ہسا چھُ بالکل صحیح۔ لہذا گۄڈٕنِچ دٔلیٖل زَن تۄہہِ ووٚنوٕ، یہِ ہسا چھُ، یہِ چھُ بالکل غلط۔ اَمہِ ساتہٕ چھُ ولی بنیومُت، سُہ بنیو وقتُک پیغمبر، اور یہِ چھُ بالکل درست۔ ییٚلہِ نہٕ کٲنٛسہِ کانٛہہ ولی آسان چھُ، تٔمۍ سُنٛد ولی چھُ آسان وقتُک پیغمبر یا وقتُک حاکم، وقتُک سلطان۔ دوٚیِم دٔلیٖل چھِ یِم دِوان، الثیب احق بنفسها من ولیها، یعنی یُس زَن شوہر دیدہ آسان، تٔمِس چھُ زیادٕ حق ولی سٕنٛدِ کھۄتہٕ۔ تُہۍ وٕچھِو، احق یُس زَن چھُ، احق چھُ اسم تفضیل، یعنی زیادٕ حق ہسا چھُ مستوراتہِ۔ اچھا، أمِس حدیث سۭتۍ کَتہِ گوٚو ثٲبت کہِ ؤلیَس چھُنہٕ کِہیٖنۍ حق؟ نعوذ باللہ۔ تُہۍ چھِو یِہوٚے چھِ یہِ ہسا یہِ اَتھٮ۪ن، مطلب، تُہۍ چھِو عموٗماً آسان وَنان، اگر تُہۍ کانٛہہ سوال ترٛٲوٕ، امیر معاویہ ہسا اوس باطلس پٮ۪ٹھ اور حضرت علی اوس حقس پٮ۪ٹھ، لہذا تِم ٲسۍ باطلس پٮ۪ٹھ۔ تمہِ ساتہٕ چھِ أسۍ ونان، نہ، تِم تہِ ٲسۍ حقس پٮ۪ٹھ، یِم تہِ ٲسۍ حقس پٮ۪ٹھ، زیادٕ حقس پٮ۪ٹھ ہسا اوس حضرت علی رضی اللہ تعالیٰ عنہ۔ کیازِ تمہِ ساتہٕ تہِ چھِ یہِ ہسا یہِ اسم تفضیل استعمال گوٚمُت، اولی الطائفتین الی الحق یا ادنی الطائفتین الی الحق۔ تمہِ ساتہٕ چھُ اولی یا ادنی اسم تفضیل، یعنی دۄنوَے چھِ حقس پٮ۪ٹھ، زیادٕ حق ہسا اوس حضرت علی رضی اللہ تعالیٰ عنہ۔ اور ییٚمہِ ساتہٕ زن یہِ چھُ آمُت، حق ہسا چھُ سُے، امیُک مطلب کتہِ گوٚو أمِس حقٕے چھُنہٕ کینٛہہ؟ مثال بہٕ ونہٕ، یہِ ہسا یہِ، نذیر افقہ، نذیر ہسا چھُ افقہ کٔمۍ سٕنٛدِ کھۄتہٕ؟ من مظفر۔ مثال، یعنی نذیر قاسمی صٲب چھُ افقہ، یعنی زیادٕ فقاہت تھاوان، یعنی کٔمۍ سٕنٛدِ خٲطرٕ؟ مظفر قاسمی صٲبنہِ کھۄتہٕ۔ اَمیُک مطلب گوٚوا کہِ نذیر قاسمی چھُ فقیہ اور مظفر قاسمی چھُنہٕ فقہٕچ کِہیٖنۍ لَڑیومُت؟ کیٛاہ تُہۍ کٔروٕ یہِ ترجمہٕ؟ لہذا اتٮ۪ن دٔپِو تُہۍ یہِ کہِ فقیہ چھُ یہِ تہِ تُہنٛدِس مذہبس اندر، فقیہ چھُ یہِ تہِ، مگر زیادٕ فقاہت چھِ کٔمِس؟ ہسا یہِ نذیر قاسمی صٲبس۔ یِتھے پٲٹھۍ چھُ حق چھُ ؤلیَس تہِ، حق چھُ کورِ تہِ، مگر حق کۄس چھِ؟ زیادٕ حق چھُ کٔمِس؟ مستوراتہِ خٲطرٕ، مستوراتہِ ہٕنٛدِ حقس اندر۔ اور نمبر 1۔ نمبر 2 وٕچھِو تُہۍ، امہِ حدیثُک راوی چھُ حضرت ابن عباس رضی اللہ تعالیٰ عنہ۔ ابن عباس چھُ پانہٕ فتویٰ دِوان، لا نکاح الا بولی مرشد او السلطان، یعنی نکاح نہ سا چھُیی نہٕ ولی سٕنٛدِ بغٲر۔ اور سُہ چھُ اتھ حدیثس روایت کران۔ اگر تُہۍ امہِ منٛز وۄنۍ یہِ معنی کٔرِو کہِ ولی سٕنٛدِ بغٲر ہسا یی نکاح، ابن عباس چھُ اتھ روایتس مُخٲلف فتویٰ دِوان، تُہنٛدِس مذہبس منٛز چھُ، تیٚلہِ ہسا چھُ حضرت ابن عباس رضی اللہ تعالیٰ عنہ سٕنٛز فقاہتٕے زائل گژھان، أمۍ سٕنٛز عدالت چھِ ساقط گژھان۔ وۄنۍ کٔرِو تُہۍ پانے یہِ ہسا یہِ، کیٛاہ چھِ اتھ ونان، فٲصلہٕ۔ کیٛاہ ابن عباس سُنٛد عدالت کٔروا تُہۍ ثٲبت؟ لُکن دیٖوا یہِ بے حیٲیی ہُنٛد فتویٰ؟ اَکہِ اَنٛدٕ کٔرِوکھ اولیاء کٔرِوکھ بے عزت، اَکہِ اَنٛدٕ کٔرِوکھ تُہۍ مٲلۍ ماجہِ ہٕنٛدۍ بے عزت، اَکہِ اَنٛدٕ دِیِو تُہۍ بقول شاہ ولی اللہ محدث دہلوی، تُہۍ دِیِو بے حیٲیی ہُنٛد فتویٰ، زِنہَس تہٕ ہۄتھ روزِ نہٕ کانٛہہ یہِ ہسا امتیازٕے، اور بیٚیہِ اَنٛدٕ کٔرِو تُہۍ ابن عباس سٕنٛز یہِ ہسا یہِ ثقاہت یا عدالت ختم۔ یہِ کٔروا تُہۍ؟ کِنہٕ تُہۍ دٔپِو، نہ، یہِ معنی چھُنہٕ یُس مےٚ معنی کوٚرمُت اوس؟ تیٚلہِ کیٛاہ چھُ معنی؟ معنی چھُ بیان کران اتھ امام ابن حبان رحمہ اللہ، تِم چھِ کران بیان، الأیم احق بنفسہا، یعنی ایم ہسا چھِ، شادی شدہ چھِ زیادٕ حق تھاوان ولی سٕنٛدِ کھۄتہٕ۔ سُہ کیٛاہ چھُ معنی؟ معنی چھُ اراد بہ احق بنفسہا من ولیہا بان تختار من الازواج من شاءت، یعنی تٔمِس ہسا چھُ زیادٕ حق سُہ کٔمِس سۭتۍ کرِ خاندر، یعنی سُہ کتہِ چوٗز کرنس اندر، یعنی خاندار چوٗز کرنس اندر، لڑکہٕ چوٗز کرنس اندر چھُ أمۍ سٕے زیادٕ حق۔ یہِ دپہِ ہے، مےٚ ہسا چھُ یہِ اکھ پسند، ہۄکھ چھُم نہٕ پسند کینٛہہ، مےٚ ہسا کھوٚت یہِ اکھ پسند، ہۄکھ چھُم نہٕ پسند کینٛہہ۔ یعنی لڑکہٕ چوٗز کرنس اندر چھُ زیادٕ حق کٔمِس؟ أمۍ سٕے ایمس۔ کیازِ؟ ولی کیازِ نہٕ؟ نکاح گژھِ کِتھ پٲٹھۍ؟ مثال، أمۍ کوٚر کانٛہہ مٔہنی دوٚپُس، ییٚمِس سۭتۍ چھُ مےٚ باسان ژٕ کر۔ خاندارِ کورِ دوٚپ، نہ، مےٚ چھُ باسان ییٚمِس سۭتۍ کر۔ اگر زن چوٗز کرنس منٛز یہِ ہسا یہِ اختلاف گوٚو، اتھٮ۪ن یہِ چوٗز کرنُک اختیار کٔمِس دِنہٕ؟ الایمس۔ مگر نکاح کِتھ پٲٹھۍ گژھِ؟ نکاح گژھِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ زن قرآن مجیدن ووٚن، فانکحوہن بإذن اہلہن۔ نکاح گژھِ تِتھے پٲٹھۍ، یِم زن حضرت عائشہ رضی اللہ عنہا چھِ بیان کران کہِ اکوے طریٖقہٕ چھُ، یخطب الرجل الی الرجل۔ اور یِہوٚے چھُ ابن حبان ونان، لا ان عقد النکاح الیہن دون الاولیاء۔ امیُک معنی نہ سا گوٚو نہٕ یہِ کہِ یہِ ہسا چھُ اولیاہن ہٕنٛدِس حقس اندر، یہِ ہسا چھُ أمۍ سٕنٛدسٕے حقس اندر عقدِ نکاح۔ نہ، لڑکہٕ چوٗز کرِ سُہ پانہٕ، سُہ وٕچھِ کُس چھُ بیٹر تٔمۍ سٕنٛدِ خٲطرٕ۔ اگر مٲلِس تہٕ أمِس اختلاف گژھِ، چوٗز کٔرِن سُہ پانہٕ، مگر نکاح گژھِ کِتھ پٲٹھۍ؟ ولی سٕنٛدِ اجازتہٕ بغٲر۔ کیازِ؟ لا نکاح الا بولی۔ یِہوٚے چھُ امام ترمذی رحمہ اللہ بیان کران۔ بیان کران چھِ کہِ بعض ہسا چھِ، تِم چھِ امہِ سۭتۍ استدلال کران کہِ ولی سٕنٛز رضامندی چھےٚ یی نہٕ شرط۔ مگر مفہوٗم بیان، باقٕے ہیٚکِو تُہۍ جامع ترمذیَس اتھ حدیثس پتے وٕچھِتھ۔ دپان، مگر اتھ منٛز چھنہٕ تِہنٛز کٕہٕنۍ تہِ دٔلیٖل۔ کیازِ؟ امیُک راوی چھُ ابن عباس رضی اللہ تعالیٰ عنہ۔ ابن عباس چھُ پانے فتویٰ دِوان کہِ لا نکاح الا بولی۔ اور تِم ہسا چھِ فتویٰ دِوان نبی اکرم سُنٛد انتقال پتہٕ تہِ۔ گوٚو، اگر امیُک معنی یہِ آسہِ ہا، تیٚلہِ کتہِ دِہن ابن عباس تیٚلہِ فتویٰ امیُک مُخٲلف؟ تُہۍ چھِو ولا أمۍ سٕنٛز یہِ ہسا یہِ ثقاہت ختم کران۔ امیُک معنی کیٛاہ چھُ؟ امیُک معنی چھُ امام ترمذی تہِ یہِ ونان کہِ یہِ ہسا چھُ لڑکہٕ چوٗز کرنس اندر، خاندار چوٗز کرنس اندر لڑکی چھِ زیادٕ حق تھاوان، مگر نکاح گژھِ تمہِ پتہٕ کِتھ پٲٹھۍ؟ نکاح گژھِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ زن یژھان چھُ أمۍ سٕنٛدۍ اولیاء۔ نکاح گژھِ أمۍ سٕنٛدِ اولیاء سٕنٛدِ رضامندی سان۔ لہذا یہِ اوس یِمن حدیثن ہُنٛد مفہوٗم۔ یہِ چھُ بالکل باطل استدلال یِم زن یِم کران چھِ۔ لہذا ٲخرس پٮ۪ٹھ ونہٕ بہٕ اکھ چیٖز کہِ یِمو دِژ قرآنِ مجیدٕچ آیت، دوٚپُکھ، ہے، ولی ہسا یہِ نسبت ہسا چھِ قرآن ییٚمہِ لڑکی ہٕنٛدِس حقس اندر، یا شوہر دِدٕ ہسا چھِ حق تھاوان۔ مگر مےٚ ؤنۍ تو، اگر تُہۍ اَکہِ اَندٕ چھِو دَپان کہِ لڑکی ہیٚکہِ پانے خانٛدر کٔرِتھ، بیٚیہِ اَندٕ ؤنۍ تو مےٚ تُہۍ، یہِ چھُ بہشتی زیور، صفہٕ نمبر چھُ ییٚمیُک صفہٕ نمبر 269۔ صفہٕ نمبر 269، یِم تہِ یِمو دلائل دِتہِ، یِم چھِ مےٚ سٲری پانسٕے مُخٲلِف۔ کیازِ تُہۍ وٕچھِو، نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، لڑکی اگر ولی سٕنٛدِ اجازت بغٲر خانٛدر کرِ، سُہ نکاح چھُ باطل۔ اگر اَسہِ پزِ، أسۍ دَپوس، چاہے سُہ پننِس زٲژ منٛز کرِ، چاہے سُہ، مان ژٕ، یِم زن یِم ذات پات چھیی نہٕ گۄڈٕ اسلامس اندر، مگر یُس مےٚ مسلہٕ ونُن چھُ، اتھ بناونہٕ خٲطرٕ چھُس بہٕ تمہید ونان۔ اگر سُہ سید کرِ بدل کُنہِ ذاتس منٛز، ذات بدلایا، کیٛاہ کرِ، ؤسِتھ ذات، کھٔسِتھ ذات، یہِ چھُنہٕ گۄڈٕ اسلامس منٛز، چھُنہٕ، ان اکرمکم عند اللہ اتقاکم، نمبر اکھ۔ نمبر زٕ، یہِ ییٚتنس خانٛدر کرِ تتنس ولی سٕنٛدِ اجازتس ہٮ۪تھ، یتھ چھُ نکاح درست۔ یِم چھِ دپان کہِ بوٗزِو کیٛاہ چھِ ونان، جوان عورت خود مختار ہے، چاہے نکاح کرے چاہے نہ کرے، اور جس کے ساتھ جی چاہے کرے، کوئی شخص اس پر زبردستی نہیں کر سکتا۔ یہِ چھُ ٹھیٖک، زبردستی چھَنہٕ مستوراتہِ پٮ۪ٹھ کینٛہہ، أمِس سٕنٛز تہِ گٔژھ رضا آسٕنۍ اور ولی سٕنٛز تہِ رضا آسٕنۍ۔ اگر وہ خود نکاح کر لے تو نکاح ہو جائے گا، چاہے ولی کو خبر ہو نہ ہو، ولی چاہے خوش ہو نہ ہو، جس طرح نکاح کرے درست ہے۔ یہِ چھُ بالکل مُخٲلِف۔ اتھ دِژوٕ تۄہہِ دٔلیٖل، نہ، قرآنن ووٚن، فلا تحل له حتى تنكح زوجا غيره، یعنی نکاحٕچ نسبت أمِس سۭتۍ، ییٚمِس سۭتۍ یہِ کھرِ تٔمِس۔ زوجا چھُ نکرہ۔ اَمہِ مطلب گوٚو، یہِ ییٚتھس نکاح کرِ، تتھٮ۪ن گوٚژھ تیٚلہِ أمِس جٲیز آسُن ولی سٕنٛدِ اجازتہٕ بغٲر۔ اگر یی مُراد چھُ اَمیُک، قرآنِ مجید آیت اگر أسۍ سپوز مانو أتھۍ پٮ۪ٹھ چھُ، تیٚلہِ ؤنۍ تو مےٚ، یہِ چھُ وَنان، اگر میل میں نکاح، میل، میٖم یا لام، یعنی میل مِلاپ، یعنی ذات، تُہۍ وٕچھِو سورُے پَرو، تۄہہِ تَرِ پانے فِکرِ۔ اگر اپنے سے کم ذات والے سے نکاح کر لیا، اگر پننہِ کھۄتہٕ زٲژ کم اوسُس، تتھ منٛز چھُ أمۍ نکاح کوٚرمُت، اور ولی ناخوش ہے، ولی چھُ امہِ ساتہٕ ناخوش، یعنی پننہِ زٲژ بۄن چھُ أمۍ نکاح کوٚرمُت، فتویٰ اس پر ہے کہ نکاح درست نہ ہوگا۔ فتویٰ اس پر ہے نکاح درست نہ ہوگا۔ مےٚ ؤنۍ تو، حتى تنكح زوجا غيره یۄس زن چھِ، امیُک معنی کیٛاہ چھُ؟ تۄہہِ کِتھ پٲٹھۍ کوٚروٕ امہِ منٛزٕ کم ذات واجِنۍ نٮ۪بر، یُس نہٕ اسلامس منٛز چھُیی، اور أمِس دوٚپوٕ چون نکاح چھُنہٕ درستٕے، اور ہُمِس دوٚپوٕ چون نکاح چھُ درست؟ زوجا نکرہ چھُ، گوٚژھ سارنٕے خٲطرٕ آسُن۔ اگر تُہۍ ونان چھِو، فلا تعضلوهن ان ينكحن ازواجهن، اگر کٲنٛسہِ کم زٲژ منٛز خانٛدر کوٚرمُت اوس، کیٛاہ تٔمِس ہیٚکیٛاہ پتہٕ پنُن، یہِ ہسا یہِ، اولیاء ہیٚکہِ نا تٔمِس رُکٲیِتھ؟ تُہۍ وٕچھِو، یُس زن اسلامن بالکل کنڈمٕے کوٚر، ذات پات نسا چھیی۔ تتھ چھِ دپان، ہے، ذات پاتس منٛز اگرے نکاح، اگرے پننہِ ؤسِتھ زٲژ منٛز خانٛدر کوٚرُن ولی سٕنٛدِ اجازت بغٲر، سُہ اکھ نکاح چھُیی نہٕ۔ اہن دٔلیٖل، یِم تُہۍ دٔلیٖلہٕ پرِوٕ، تِمن منٛز چھُیی نہٕ کم ذات یا ہُہ ذات یا یہِ ذات۔ اور یُس بالکل آسہِ یتھ منٛز، یُس زن اسلامس منٛز بالکل کانٛہہ گُنجٲیشی چھنہٕ، تتھ دوٚپُکھ، یہِ ہسا چھُ جٲیز۔ اور یتھ دوٚپُکھ، یہِ چھُ ناجٲیز۔ یہِ کیٛاہ گوٚو؟ لہذا یِم تہِ تُہۍ دلائل پٔرِوٕ، تُہۍ ہیٚکِو نہٕ یہِ اکھ مسلہٕ تمہِ منٛز نٮ۪برٕے کٔرِتھ۔ یِم چھِ تِمن پانسٕے مُخٲلِف یِم دلائل۔ اَکہِ اَندٕ چھِ دَپان کہِ یِمے چھِ، اَدٕ اَتہِ کَتہِ ووٚنُکھ سۄ ٲسا کم ذاتٕچ یا زیادٕ ؤسِتھ ذاتٕچ؟ حتى تنكح زوجا غيره، اَتہِ کَتہِ آو وۄنۍ کم ؤسِتھ ذات یا پَنٕنۍ ذات؟ لہذا کٔرِتھ یِم تُہۍ دلائل وَنان چھِو، تُہۍ چھِو پانسٕے مُخٲلِف۔ یِم کیٛاہ چھِ دَپان؟ اگر پننِس ذاتس منٛز کوٚرُن نا، ؤلیَس چھَنہٕ پتہ کہِ یہِ اکھ نکاح چھُ درست۔ اگر ذات تبدیل کٔرٕن نا، ؤسِتھ ذات کوٚرُن نا، أمۍ سُنٛد نکاح کوٚرُن، أمِس سۭتۍ کوٚرُن نکاح، ؤلی چھُ ناخۄش کینٛہہ، أمۍ سُنٛد نکاح چھُ۔ اتھ دیٖتو اسہِ، وۄنۍ پٔرۍتو تُہۍ نٔیِس ویٖڈیوَس منٛز یتھ پٮ۪ٹھ دٔلیٖل کہِ اگر ؤسِتھ ذاتس منٛز نکاح گوٚو، تمہِ ساتہٕ چھُ ولایت شرط۔ تِم دلائل ہٲوتو اَسہِ، تِم دلائل کتہِ چھِ، تاکہِ أسۍ وٕچھو کیٛاہ تِم ما چھِ تِمے دلائل یِم زن عموٗمی دلائل اسہِ پٔرۍمٕتۍ، گوٚو تیٚلہِ چھُ تُہُنٛد حق مسلہٕ غلط۔ الغرض، یِم چھِ فقہ حنفی یس دفاع کرنہِ درٛٲمٕتۍ۔ یِمو کٔر یِمو، یہِ ہسا یہِ، أکِس بے حیٲیی دیُت یِمو اجازت۔ البتہ سلف الصالحین محدثین اسلامس اندر چھنہٕ اتھ نکاحس کٕہٕنۍ تہِ گُنجٲیش، چھُ بالکل باطل نکاح۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن زیادٕ وننہٕ کھۄتہٕ عمل کرنُک توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔